چھُو تُہۍ ؤنِو، کیٛازِ چھِو وَدان؟ ہاں؟ تُہۍ ؤنِو، کیٛاہ مسلہٕ کیٛاہ چھُ؟ ؤنِو، ؤنِو، ؤنِو مےٚ، ؤنِو مےٚ، ؤنِو مےٚ۔ بہٕ چھُسو نا تۄہہِ اولاد؟ بہٕ چھُسو نا اولاد تۄہہِ؟ تُہۍ ؤنِو مےٚ، بہٕ کٕہٕنٛدِ خٲطرٕ آسہٕ؟ ہاں؟ تُہۍ کیٛازِ حظ چھِو وَدان تیز؟ تیز؟ ہاں؟ وَدان کیٛازِ چھِو تیز؟ مےٚ چھِ بٔچی ستھ، گُزارَس چھُنہٕ کِہیٖنۍ۔ ژٕ تھاوان سایڈَس أنِس گٔنٛڈِتھ، أسۍ پَکناو سٲری بَچہِ یی۔ اَتھ چھُ برداشت کَرُن حظ، اگر برداشت کَرنہٕ کِہیٖنۍ، تیٚلہِ چھِ زِندگی دِژٕے حظ۔ اگر اَکہِ پھِرِ مطلب ہارٹَس پٮ۪ٹھ رَٹہِ، تیٚلہِ چھِنہٕ زِندگی کِہیٖنۍ، تیٚلہِ گژھن بَچہِ، ییٚلہِ بہٕ موٗدُس، بَچہِ موٗد تَمہِ پَتہٕ حظ کَڑَس۔ یہ بات روز روشن کی طرح عیاں ہے کہ ہماری قوم زندہ قوم ہے۔ اس قوم سے زندہ کسی قوم کے دل میں غریبوں کی مدد کرنے کا جذبہ ہو ہی نہیں سکتا۔ آج جس گھر کی داستان ہم آپ تک پہنچانے جا رہے ہیں، یہ کہانی بارہمولہ کے خال گلستان کے محمد اسداللہ نائکو کی ہے، جو اپنی سات بیٹیوں کے سمیت کسمپرسی کی حالت میں زندگی کی جنگ لڑ رہا ہے۔ اس گھر کی حالت دیکھ کر آپ لوگوں کو بھی اندازہ ہوا ہوگا کہ یہ غریب شخص کس طرح سے اس ٹوٹے ہوئے آشیانے میں زندگی گزار رہا ہے۔ مجبور باپ نے آج تک کسی کے آگے ہاتھ نہیں پھیلایا، بلکہ محنت مشقت کر کے گاؤں گاؤں جا کر اپنی بیٹیوں کو پالتا رہا۔ اگر اس بات پر ہر مسلمان متفق ہو جائے تو یقیناً کوئی غریب بھوکا نہیں سوئے گا اور عید کی خوشیوں میں وہ بھی شریک ہو جائیں گے۔ اگر خدمت خلق کے عزائم مضبوط ہو جائے تو اللہ کسی سے بھی یہ کام لے سکتا ہے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ناظرین محترم، کل عید الاضحیٰ ہے۔ رب العالمین کی طرف سے یہ وہ نعمت ہے، وہ خوشی ہے جس پر تمام لوگ، خاص کر فرزندان توحید، اللہ کے ہاں سر بسجود ہو کے اس رب ذوالجلال کا شکریہ ادا کرتے ہیں۔ یہ عید قربانی کی عید ہے۔ یہ عید جو ہے، انسان کو ایک ویسا گن سکھاتی ہے کہ آپ کو ہمیشہ، خاص کر اپنے ان لوگوں کے لیے تیار رہنا چاہیے جو سماج میں کمزور ہیں، جو سماج میں بے بس ہیں۔ ناظرین محترم، آج کے اس عید کے مبارک کے موقع پہ جس جگہ پر میں موجود ہوں، یقیناً ہمارا کیمرہ آپ کو یہ کسمپرسی کی حالت جو ہے بخوبی دکھاتا ہوگا۔ بخوبی ان مناظر سے بھی آپ آگاہی لیتے ہوں گے کہ کیسے کسی کے آشیانے پہ پانی ٹپکتا ہے، کیسے کسی معصوم گھر کے اندر جو معصوم جانیں ہیں، آپ خود دیکھ سکتے ہیں، سات بیٹیوں کے یہ مجبور والدین، سات بیٹیوں کے مجبور والدین کس طرح ہر لمحہ، ہر لحظہ آپ کا انتظار کر رہے ہیں کہ ضرور کوئی نہ کوئی آئے گا اور ان کی مدد کے لیے ضرور آگے آئے گا۔ آپ کو یاد ہوگا کہ کشمیر کراؤن کے ذریعے آج تک آپ نے کئی ایک زندگیاں بدل دی ہیں۔ آپ کا بہت بہت شکریہ۔ رب ذوالجلال کے بعد اگر ہم کسی کا شکریہ ادا کرتے ہیں، وہ سب آپ کا ہے، کیونکہ آپ نے آج تک کشمیر کراؤن کے ذریعے نہ جانے کتنی زندگیاں بدل دی ہیں۔ لیکن آج یہ جو والدین ہیں، یہ جو مجبور باپ محمد اسد اللہ، جن کا تعلق خال بارہمولہ سے ہے، اس وقت ہم موجود ہیں خال کے بارہمولہ علاقے میں، اور یہاں پہ ایک مجبور باپ ہمیشہ اس آشیانے کے اندر دکھی ہو کر، درد میں مبتلا ہو کے کس طرح سے یہ سوچ رہے ہیں کہ آخرکار ان بیٹیوں کا کیا ہوگا۔ جس طرح سے آپ اس مکان کی حالت دیکھ رہے ہیں، جس طرح سے آپ ان بچوں کی حالت دیکھ رہے ہیں، مجھے یقین ہے انشاءاللہ العزیز اس عید پہ آپ سب لوگ مجھے یہ بھروسہ دیں گے کہ انشاءاللہ العزیز ہم ان کی حالت ضرور بدلیں گے، اور انشاءاللہ ہم ضرور بدلیں گے عید الاضحیٰ کے اس موقع پہ۔ السلام علیکم۔ اَسہِ حظ چھُ مطلب یہِ مکانَس أسۍ گٔمٕتۍ حظ، گٔے رٮ۪تھ زٕ رٮ۪تھ پیٚمٕتۍ حظ۔ ودان کیٛازِ چھِو؟ تہٕ تھوڑا۔ تُہۍ ؤنِو، ودان کیٛازِ؟ ودُن چھُ۔ ودان کیٛازِ چھِو؟ تُہۍ ؤنِو مےٚ، کیٛازِ چھِو ودان؟ تُہۍ ؤنِو، کیٛاہ مسلہٕ کیٛاہ چھُ؟ ؤنِو، ؤنِو، ؤنِو مےٚ، ؤنِو مےٚ، ؤنِو مےٚ۔ بہٕ چھُسو نا تۄہہِ اولاد؟ بہٕ چھُسو نا اولاد تۄہہِ؟ تُہۍ ؤنِو مےٚ، بہٕ کٕہٕنٛدِ خٲطرٕ آس؟ تُہۍ کیٛازِ حظ چھِو وَدان تیز؟ تیز؟ وَدان کیٛازِ چھِو تیز؟ وَدان، مےٚ ؤنِو، مےٚ سۭتۍ کٔرِو کَتھ۔ مےٚ سۭتۍ کٔرِو کَتھ۔ تیز۔ مسلہٕ کیٛاہ چھُ؟ تُہۍ ؤنِو مےٚ۔ یہِ گوٚو حظ خیال پٮ۪وان مکانُک حظ۔ کیٛاہ ووٚن تِژھ مےٚ، أسۍ حظ چھِنہٕ اَتھ لایق حظ کینٛہہ۔ گوٚو یہِ حظ خۄداے سٕنٛدِ طرفہٕ حظ یہِ۔ کیٛاہ دٔلیٖل کیٛاہ گٔے؟ تُہۍ ؤنِو مےٚ۔ ہنٛگہٕ منٛگہٕ حظ گوٚو مکانَس خبر کیٛاہ حظ۔ آو مکانَس پٮ۪ٹھ حظ نٮ۪صفہٕ پٮ۪ٹھ حظ پھٕٹِتھ۔ سٮ۪نٹر پٮ۪ٹھ حظ گوٚو مکانَس کرٛاس حظ، ترٛٮ۪نؤنی کمرَن۔ یہِ کِتھ کٔنۍ گوٚو، کِتھ کٔنۍ؟ ہنٛگہٕ منٛگہٕ حظ گوٚو زٔمیٖنَس تُل تَل نیٖرِتھ حظ۔ یہِ ژوٚل کرٛاس سورُے گوٚو زٔمیٖنَس اَرٕ وَرٕ۔ یہِ گوٚو سورُے، اَسہِ گوٚو زٔمیٖنَس زٕ حِصہٕ حظ۔ اَہَن حظ، آ، یہِ۔ وۄنۍ کیٛاہ چھُو، بَچہٕ وَچہٕ کیٛاہ چھُو؟ تُہۍ کیٛاہ چھُو پانہٕ کیٛاہ چھُو کَران؟ بہٕ حظ اوسُس مٔزوٗرۍ حظ کَران برونٛٹھ حظ، آز مطلب۔ مٔزوٗرۍ، کُس مٔزوٗرۍ؟ بہٕ اوسُس برونٛٹھ حظ ریٖڈ تہِ حظ چلاوان۔ آز کیٛاہ چھُو کَران وۄنۍ؟ آز حظ مطلب یِم چَپلہِ وَپلہِ اَنان، یِم کٕنان یِمَے 50 رۄپیہِ چَپلہِ، پَتہٕ 60 رۄپیہِ کٕنان، یِمَے 10 رۄپیہِ زینان چَپلہِ منٛز حظ۔ اچھا۔ دۄہَس منٛز چَپلہِ 10-15 نیران حظ۔ اَہَن حظ، آ۔ کوٗتاہ چھُو زینان اَتھ؟ گژھان حظ چھِ 150 رۄپیہِ حظ دۄہَس۔ 50 رۄپیہِ۔ اَہَن حظ، آ۔ عیال کیٛاہ چھُو؟ مےٚ چھِ سَتھ بٔچی حظ۔ سَتھ کورِ؟ اَہَن حظ، آ۔ گُزارٕ چھا گژھان؟ نہ حظ، خاص نہٕ کِہیٖنۍ، وۄنۍ تھوڑا بہت کران چھِ أسۍ غریٖبی گُزارٕ حظ یِتھَے پٲٹھۍ۔ کوٗتاہ چھُو دۄہَس زینان؟ مےٚ مُشکِل 50 رۄپیہِ بَچَن نہٕ کِہیٖنۍ تہِ حظ۔ اچھا۔ پَکناوان یِتھَے پٲٹھۍ حظ۔ اَہَن حظ۔ یِہوٚے چھُوا تُہۍ یِہوٚے مال کٕنان؟ اَہَن حظ، آ، یِہوٚے حظ مال۔ اَہَن حظ، یِہوٚے مال حظ کٕنان۔ کَتھ کَتھ گامَس چھُو گژھان؟ بہٕ چھُس ییٚتھۍ گامَس منٛز، پنٛنِس گامَس منٛز حظ۔ بیٚیہِ کُنہِ جایہِ؟ نہ حظ، بیٚیہِ کُنہِ جایہِ حظ۔ بیٚیہِ کُنہِ جایہِ حظ۔ ییٚتھۍ گامَس منٛز۔ پنٛنِس یِمَے گام محلَس أنٛدۍ أنٛدۍ پھیران بَس۔ اورٕ نٮ۪بر نٮ۪بر۔ وۄنۍ چھُنا کانٛہہ صوٗرتھٕے تۄہہِ مکانٕچ؟ نہ حظ، مگر یُتھُے بِلکُل ہیٚکِو نہٕ بَنٲیِتھ۔ نہ حظ، نہ۔ کۭتیٛاہ پونٛسہٕ چھِو پَنٕنۍ؟ أسۍ حظ گوٚو نظرِ حظ کَم پونٛسَن حظ۔ کانٛہہ گُزارا چھُنہٕ پونٛسَن حظ کینٛہہ۔ بِلکُل نہٕ کِہیٖنۍ۔ نہ حظ، کِہیٖنۍ حظ۔ وۄنۍ زٔمیٖنُک یہِ حِساب آسہِ، یہِ کَرو کہِ مطلب مرلہٕ 8، 10۔ زٔمیٖن تہِ بِلکُل نہٕ کِہیٖنۍ۔ نہ حظ، یُتھُے أسۍ مکانَس منٛز چھِ۔ اچھا۔ تُہۍ ؤنِو مےٚ حظ، کیٛاہ چھُ ناو تۄہہِ؟ اَسہِ حظ ناو پَرویٖنہ۔ اچھا، کیٛاہ دٔلیٖل چھےٚ؟ اَسہِ حظ پیوٚو مکان ہنٛگہٕ منٛگہٕ ؤسِتھ۔ مےٚ چھِ بٔچی سَتھ۔ گُزارا چھُنہٕ کِہیٖنۍ۔ بِلکُل۔ نہ، ٹوٹل نہ حظ کِہیٖنۍ گُزارٕ۔ وٕنکیٚس چھِ بٔچی، یِم چھا پَران کِنہٕ؟ نہ حظ، نہ کِہیٖنۍ نہٕ۔ کیٛازِ؟ ییٚلہِ نہٕ اَسہِ نہ حظ چھُنہٕ گُزارٕے پَرناوُن یوتَتھ۔ اَسہِ نہ حظ چھُنہٕ گُزارٕے پَرناوُن یوتَتھ۔ اچھا، کِہیٖنۍ چھُنہٕ بِلکُل۔ نہ، ٹوٹل نہٕ کِہیٖنۍ۔ مثلاً دۄہَس رۄپیہِ 100، رۄپیہِ 50 زینان، کالچَنَس گژھان برابردی۔ اچھا۔ أسۍ حظ چھِ شُکُر گُزار تیٚلہِ اَسہِ کَران مَدَد کینٛہہ تہٕ أسۍ چھِ تٔتھۍ منٛز شُکُر گُزار۔ تۄہہِ چھُوا اُمیٖدا وُمیٖدا کینٛہہ مکان بَنہِ؟ نہ حظ نہ، اَسہِ چھُنہٕ پَنٕنۍ وۄمید کِہیٖنۍ۔ اَسہِ نہ حظ چھُنہٕ پَنٕنۍ وۄمید کِہیٖنۍ۔ بِلکُل نہٕ کِہیٖنۍ۔ نہ، ٹوٹل نہٕ کِہیٖنۍ۔ گورمٮ۪نٛٹَس نِش ما گٔیو؟ نہ حظ نہ۔ کیٛازِ؟ أسۍ مُلٲزِم گژھو، تِم چھِنہٕ مطلب توجہ تہِ کران اَتھ کینٛہہ حظ۔ اَتھ نہٕ سَنٲنی حظ کینٛہہ حظ۔ مطلب کانٛہہ ٹیٖم یور کھسہِ کینٛہہ، تَتھ نہٕ نظر حظ دِوان اَتھ۔ سَنان یوکُن حظ کِہیٖنۍ حظ۔ تہٕ أسۍ چھِ کَران کٲم حظ، أسۍ چھِ مطلب گَرے بیٚہوان وٕچھان خۄدایَس کُن وٕچھان، بیٚیہِ چھِنہٕ أسۍ کِہیٖنۍ۔ یَتھ مکانَس منٛز کِتھ کٔنۍ چھِو روزان؟ ییٚتہِ حظ چھِ وٕنکیٚنَس روٗد پٮ۪وان، مطلب، چلو، ییٚتہِ حظ چھِ أسۍ کَمرَس منٛز حظ۔ چلان جُلاے۔ أسۍ چھِ ییٚمہِ پاسہٕ أسۍ کَمرٕ اَکھ حظ تھوڑا بہت حظ، أسۍ کَمرَس منٛز حظ چھِ تھوڑا أسۍ کَران گُزارٕ أسۍ۔ أتھۍ منٛز کَران گُزارٕ سورُے۔ مگر یَتھ منٛز چَلہِ رٮ۪تہٕ کٲلِس منٛز، وَنٛدَس منٛز کیٛاہ کٔرِو؟ بہٕ چھُس خۄدایَس حظ کَرُن گۄڈٕ حظ ترٛپال وُپال اَنہِ کینٛہہ، کَرو حِساب وِساب کینٛہہ۔ ترٛپال وُپال گَنٛڈان حظ أنِتھ بَس یِتھَے پٲٹھۍ کَڑان حظ دۄہ راتھ حظ۔ اچھا۔ اَہَن حظ، آ۔ ترٛپال تھاوان سایڈَس أنٛدۍ أنٛدۍ گٔنٛڈِتھ، بَس پَتہٕ بیٚہوان سٲری بَچہٕ حظ أتی۔ خۄداے سٕنٛدِ علاوٕ کانٛہہ اُمید تۄہہِ باسان؟ خۄداے سٕنٛدِ علاوٕ چھُنہٕ کانٛہہ اُمیدٕے کانٛہہ حظ۔ خۄداے نِش چھُ بیٚیہِ نہٕ کِہیٖنۍ حظ، کانٛہہ حِسابٕے حظ۔ خۄداے سٕنٛدِ علاوٕ نہٕ کانٛہہ سہارَے حظ۔ اچھا۔ اَہَن حظ، آ۔ تہٕ خۄداے سُنٛد دیُن یُتھ یی مےٚ حِساب، اَتھ کیٛاہ، یہِ چھُ خۄداے سُنٛد کَرنُے یُتھ حظ، اَتھ کیٛاہ ہٮ۪کو ناشُکریہ کٔرِتھ حظ۔ دَپان اللہ تعالیٰ سٕنٛز زِندگی دِژمٕژ چھِ، کَمہِ حِساب چھِ، أسۍ ہٮ۪کو أتھۍ منٛز شُکُر گُزار، کِتھ پٲٹھۍ چھِ زِندگی دِژمٕژ، اَمہِ حِساب چھُ کَرُن۔ تَس ما آسہِ أتھۍ منٛز کینٛہہ مرضی کینٛہہ حظ۔ یُس سُہ زانہِ تہِ زانہِ کانٛہہ، بیٚیہِ کیٛاہ۔ یہِ چھا ٹوٹل ڈیمیج گوٚمُت؟ اَہَن حظ۔ روزُن لایق چھُنہ بِلکُل کِہیٖنۍ۔ نہ حظ، کِہیٖنۍ حظ۔ تھوڑا ہٲیِو مےٚ، پٔکِو، ؤلِو حظ۔ تو ناظرین، اس وقت ہم اسی محمد اسد اللہ کے گھر میں موجود ہیں۔ تو آپ خود دیکھ سکتے ہیں کہ یہاں پہ کیسے یہ زندگی گزار رہے ہیں۔ بالکل یہاں پہ یہ سات بچیوں کو لے کے جس طرح سے زندگی گزار رہے ہیں، میرے خیال میں اپنے آپ میں ایک بہت بڑا المیہ ہے۔ اور اندھیرا چھا گیا ہے اس مکان میں، بالکل بھی رہنے کی گنجائش ہی نہیں ہے۔ رہنے کی گنجائش کیا، یہاں پہ انسان کا دم گھٹتا ہے۔ اور آپ کو میں بتا دوں کہ پورا ڈیمیج ہو گیا ہے یہ مکان، دو کمرے والا یہ مکان، لیکن اس میں بھی اس کی سات بچیاں جو ہیں وہ پریشان ہیں۔ تو ییٚتہِ چھُو تُہۍ روزان؟ اہن حظ، ییٚتھۍ کمرس منٛز حظ۔ اچھا۔ ییٚتھۍ کمرس منٛز بیٚہوان حظ۔ تہٕ وۄنۍ چھا تۄہہِ کینٛہہ، وۄنۍ کیٛاہ چھُو تُہۍ پلان، کیٛاہ چھُو کران؟ پلان حظ وَنان یہِ چھُ کیٛاہ خۄدایَس کیٛاہ آسہِ کَرُن، أسۍ چھِ وٕچھان دۄہا دۄہا کَران أتھۍ سۭتۍ یہِ۔ أتھۍ کُن کَران دۄہا دۄہا وٕچھان کیٛاہ خۄدایَس کیٛاہ کَرُن آسہِ، بیٚیہِ نہٕ کِہیٖنۍ۔ خۄدایَس وَرٲے چھِنہٕ اُمید ییٚتہِ کٲنٛسہِ پٮ۪ٹھ حظ۔ اگر مطلب کہِ مطلب اورٕ یورٕ کینٛہہ گژھِ کٲنٛسہِ ہٕنٛدِ طرفہٕ کینٛہہ مدتھا ودتھا، أسۍ چھِ تَتھ منٛز شُکُر گُزار حظ۔ اچھا۔ اہن حظ، آ۔ تُہۍ چھِو وَنان کہِ اَسہِ گوٚژھ کانٛہہ مدد کَرُن؟ آ۔ اہن حظ، آ۔ أسۍ چھِ تَتھ منٛز شُکُر گُزار، اگر کانٛہہ اَتھ منٛز مدد ودد کَرِ کینٛہہ، أسۍ چھِ تَتھ منٛز شُکُر گُزار حظ۔ سُہ خۄداے سٕنٛز مہربٲنی حظ۔ اہن حظ، آ۔ کوٗتاہ چھُ لگان یِمن بچن خرچہٕ ورچہٕ؟ اَسہِ چھِ غریٖبی حساب مطلب پَکناوان یِتھَے پٲٹھۍ، سوٹرے ووٹرے پَکان بیٚیہِ کیٛاہ، تیوٗت نہٕ زیٹھان حظ کِہیٖنۍ حظ۔ اچھا۔ یہِ طاقت چھُ تَمے حساب پَکناوان یِتھَے پٲٹھۍ حظ۔ اہن حظ، آ۔ مطلب بیٛاکھ پَکہِ یِتھ پٲٹھۍ پَکہِ، ہُتھ پٲٹھۍ کِتھ پٲٹھۍ پَکہِ، تِمَن کُن میٛٲنۍ بٔچی تہِ سَنان، تَتھ کُن تِم بٔچی تہِ سَنان حظ کِہیٖنۍ حظ۔ تِم چھِ وٕچھان مٲلِس کِنہٕ کَمہِ حساب چھُ، تِم تہِ وٕچھان۔ اہن حظ، آ۔ تٔتھۍ کُن پَتہٕ بٔچی تہِ وٕچھان پَتہٕ پَکان۔ کُنہِ ساتہٕ چھُو تۄہہِ دُکھ گژھان اَتھ بارَس منٛز کہِ؟ نہ حظ، سونٛچان چھُ اِنسان پنٛنِس اَتھ بارَس منٛز کَرِ کیٛاہ اِنسان۔ اَتھ چھِ برداشت کَرُن حظ، اگر برداشت کَرِ نہٕ کِہیٖنۍ، تیٚلہِ چھِ اِنسان سٕنٛز زِندگی تِژٕے حظ۔ اگر اَتہِ پھِرِ مطلب ہارٹَس پٮ۪ٹھ رَٹہِ، تیٚلہِ چھِنہٕ زِندگی کِہیٖنۍ، تیٚلہِ گژھن بَچہٕ، ییٚلہِ بہٕ موٗدُس، بَچہٕ موٗد تَمہِ پَتہٕ حظ پٮ۪ٹھَس۔ بَچاوَن وول چھُ خۄداے تَمہِ پَتہٕ تہِ، مگر مٲلِس ماجہِ ہُنٛد سَتھ چھُ آسان کانٛہہ بَچہٕ سُنٛد، بیٚیہِ نہٕ کینٛہہ حظ۔ کُنہِ ساتہٕ چھُو حظ سونٛچان کہِ اللہ تعالیٰ بَچٲیِن، اگر مےٚ کینٛہہ کیُتھ اوس، یِمَن بَچَن کیٛاہ بَنہِ؟ تَمہِ ساتہٕ چھِ سونٛچان اِنسان، مطلب، اگر أمِس بَچہٕ سُنٛد، مطلب، اگر مٲلِس ماجہِ کینٛہہ آسہِ، مطلب، بَچہٕ چھُ، مطلب، یہِ چھُ کورِ عیال چھُ، تہٕ کَپٲرۍ کیٛاہ گژھن، پیٚتٕر کیٛاہ کَرِ، مام تہِ کیٛاہ کَرِ، یا بیٛاکھ رِشتہٕ دار کیٛاہ کَرِ، لوٗکَن چھِ آسان سیاست، اَسہِ چھِ آسان پَردٕ حِساب حظ، یہِ چھُ آسان مٲلِس ماجہِ حظ پَتہ حظ۔ تہٕ اَمیُک پَردٕ چھُنہٕ بیٚیہِ کٲنٛسہِ پَتہ حظ آسان، گۄڈٕ خۄدایَس پَتہٕ مٲلِس ماجہِ حظ۔ اہن حظ، آ۔ اچھا۔ اگر آپ محمد اسداللہ کی حالت بدلنا چاہتے ہو تو آپ کشمیر کراؤن ٹرسٹ کے ذریعے اپنی امداد اس غریب کنبے تک پہنچا سکتے ہیں۔